السلام علیکم۔ خٲر مقدم چھُو تۄہہِ سانہِ یَتھ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ مام کِچن سِکِل۔ آز ہیٚچھو أسۍ بَناوُن وازوان سٹایل کِتھ پٲٹھۍ چھِ بَناوان آنچار، یُس خانٛدرَن منٛز استعمال چھُ یِوان کرنہٕ، یُس خٲلی أکِس دۄہَس تیار چھُ گژھان۔ تَمہِ خٲطرٕ چھِ اَسہِ کینٛہہ ویجِٹیبلٕز نِمٕتۍ۔ اَتھ منٛز چھُ اَسہِ ندٕرۍ 1 کِلوٗ نیُمُت، گازرِ 1 کِلوٗ، پھول گوبی اوٚڑ کِلوٗ، بیٚیہِ مُجہِ 1 کِلوٗ۔ یِم ویجِٹیبلٕز تھٲے اَسہِ اَصٕل پٲٹھۍ چاپ کٔرِتھ۔ یَپٲرۍ کِنۍ چھُ اَسہِ اَکھ بانہٕ نیُمُت، اَتھ منٛز چھُ اَسہِ آب بویِل کوٚرمُت۔ أتھۍ گرٛٮ۪کہٕ دِوٕنۍ آبَس منٛز ترٛاوو أسۍ یہِ سبزی تہٕ کَروون کینٛژھا ٹایمَس بویِل۔ اَمہِ پَتہٕ کَڑوون یہِ اَمہِ منٛزٕ تہٕ چھَلوون تٕرنِس آبَس منٛز۔ یہِ سورُے مٕکریار چھُ اَتھ اَصٕل پٲٹھۍ کَڑُن۔ اَمہِ پَتہٕ تُلو یہِ سبزی تہٕ تھاوو سایڈَس أکِس بانَس منٛز۔ یَپٲرۍ کِنۍ چھِ اَسہِ کینٛہہ مصالہٕ نِمٕتۍ۔ یِم مصالہٕ پیٖسووکھ أسۍ یَتھ منٛز، تُہۍ ہیٚکِو وٕچھِتھ۔ اَمہِ پَتہٕ نِمو اَکھ پین، اَتھ منٛز ترٛاوو تیٖل تہٕ بیٚیہِ ترٛاووس اَکھ گَنٛڈٕ۔ یِم کَرو اَصٕل پٲٹھۍ گولڈن فرٛاے۔ اَمہِ پَتہٕ ترٛاوو أسۍ نوٗنَس 2 چمچہٕ اَتھ منٛز تہٕ کَرووکھ بیٚیہِ فرٛاے۔ ییٖتِس کالَس نِمو أسۍ یَپٲرۍ کِنٮ۪تھ یہِ سبزی۔ یہِ ترٛاوو بٔڑِس أکِس بانَس منٛز، یَتھ منٛز یہِ مِکس یی اَصٕل پٲٹھۍ کَرنہٕ۔ یِم مصالہٕ أسۍ تیار ٲسۍ تھٲمٕتۍ کٔرِتھ، تِم چھِ اَتھ منٛز ایڈ کَرٕنۍ۔ بیٚیہِ ترٛاووس مرژٕوانٛگن چمچہٕ۔ بیٚیہِ ترٛاووس لیٚدرِ 2 چمچہٕ۔ وۄنۍ دَگو یَپٲرۍ کِنۍ یہِ مرژٕوانٛگن ؤر، یہِ ترٛاوو اَتھ سۭتۍ ٹیسٹ موٗجوٗب۔ یہِ آنچار چھُ اَصٕل پٲٹھۍ مِکس کَرُن اَتھ مصالَس منٛز۔ یَپٲرۍ کِنۍ نی اَسہِ یہِ مرژٕوانٛگن ؤر، یہِ ترٛٲوٕس سۭتۍ۔ بیٚیہِ ترٛاووس سِرکہٕ۔ یہِ سِرکہٕ چھُس تھوڑا زیادَے پَہَن ترٛاوُن، کیٛازِکہِ یہِ چھُ اَسہِ واریاہ جلدی کَڑُن۔ اگر یہِ واریاہَس ٹایمَس آسہِ ہا تھاوُن، تیٚلہِ چھِ اَتھ ژۄکیر بَڑان۔ وۄنۍ یِم گَنٛڈٕ أسۍ تیار چھِ کٔرمٕتۍ، یِم ترٛاوو اَتھ سۭتۍ۔ بیٚیہِ ترٛاووس یہِ تیٖل۔ کَرو بیٚیہِ اَکہِ لَٹہِ یہِ مِکس اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ یہِ مصالہٕ گوٚو اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکس۔ وۄنۍ تُلو یہِ آنچار، ترٛاوو بدلِس بانَس منٛز۔ یہِ چھُ وۄنۍ أکِس دۄہَس اَتھ منٛز تھاوُن تہٕ پَگاہ صُبحٲے کیُتھ چھُ کھیوٚن۔ أتھۍ سۭتۍ گژھِ سون یہِ آنچار تیار۔ تُہۍ تہِ کٔرۍزیو یہِ مَزیدار ریسِپی پنٛنِس گَرَس منٛز ٹرٛاے۔ اَسہِ دیٖزیو کمنٹ باکسَن منٛز راے تہٕ سٲنۍ چینل کٔرۍزیو سبسکرایب۔ بیٚیہِ کٔرۍزیو لایک، کمنٹ تہٕ شیئر۔